نمسکار۔ ایودھیا کانڈ چھُ جٲری۔ دشرتھ رازُن پران تیاگ۔ یپٲرۍ دشرتھ سٮ۪ٹھاہ شوٗکس اندر گوٚو، تٔمِس سورُے مٔشِتھ گوٚو، زن پتھر پیوٚو۔ ہیوٚتُن دۄہ دۄہ گژھُن نِربل تہٕ نِرآش۔ کۄٹھٮ۪ن روو ہوش راجس، گوٚو أچھن گاش۔ سمے ووت رازٕ ٲخر، درٛاو بوٚڈ دام۔ تٔمِس زیوِ پٮ۪ٹھ یوٗتُے یوت رام بس رام۔ کران گوٚو رام ہی رام، پرٛانہٕ ترٛٲوِن۔ ییٖتی دۄہ ٲسۍ کرمس، تیٖتۍ پرٛٲوِن۔ بھرت تَے بیٚیہِ شترُگھن، رام تَے شام۔ گٲمٕتۍ تِم ٲسۍ ماتامال کر تام۔ تِمن سوٗزٕکھ شیٚچھا اکھ رازٕ پرٛاران۔ سٮ۪ٹھاہ یٔژ کٲلۍ تس ووت لولہٕ ژھاران۔ یُتھُے تِم وٲتۍ، اتہِ اوس ناش گوٚمُت۔ ایودھیایہِ پھُلیہِ زن اوس ڈونٛٹھ پیوٚمُت۔ نہ اتہِ اوس رام، نہ لکشمن، نہ سیتا، نہ کُنہِ ہرش ولاس، نہ سُہ وتسا۔ یُتھُے بھرتن یہِ سٲرٕے وارتا بوٗز، گٔژھِتھ نِش ماجہِ کیکے دم رٔٹِتھ روٗز۔ سٮ۪ٹھاہ کٔر تاڑنا بھرتن یہِ ماجے۔ دٔپِتھ کیٛاہ سوٗزتھن ونواس راجے۔ پتو ادٕ کوٚرُکھ رازس داہ سنسکار۔ گوٚمُت اوس بس کشوب گرست رازٕ دربار۔ آدرش سنتان، ہر وارتا، شری رام۔ سُہ سنتان بھاگیوان ون کوٗت آسہِ، ییٚمِس ماتا پتا بھگوان باسہِ۔ سٮ۪ٹھاہ دُرلبھ بنُن از رام پانو، سٮ۪ٹھاہ دُرلبھ لبُن یُتھ نام پانو۔ پربھاتن نٮ۪تھ کران یُس پادنٕے پوٗز، تٔمِس ماتا پتا سورُے تٔمی سوٗز۔ کران مٲلِس تہٕ ماجے پوٗرٕ آدر، گلان تس پاپ زنمٕکۍ چھی سراسر۔ چھُ سنتان سُے کران یُس آگنیا پوٗر، چھُ سنکٹ دۄشوٕنی ہُنٛد یُس کران دوٗر۔ ییٚمِس شبدن اندر چھُے نمرتا بھاو، تٔمِس پُترس پتا زن پانہٕ دَیہِ آو۔ ییٚمِس پُترس چھُ آشِرواد یِہُنٛدُے، تٔمِس اَتھٕ روٚٹ نیتی بھگوان سُنٛدُے۔ یُتھُے سنتان لبان تھٔز کتھ پزر بوز، لبان سُے بھوسرس پٔز وتھ پزر بوز۔ ییٚمِس موٗلے گُروٗ بھگوان آسہِ، تٔمِس ونتم چھوٗرٮ۪ر ادٕ کیازِ آسہِ۔ تٔمِس سورُے چھُ واتان پٲنۍ پانے، تٔمِس سوزان بھگوان دانہٕ دانے۔ چھُ مٲلِس ماجہِ کیُتھ یُس ہرش وۄلاس، تٔمِس سورُے زگت چھُے گُلۍ گٔنٛڈِتھ داس۔ ییٚمِس انتہٕ کرن شۄد بۄد اتھس یس، دَیس پوٗزا پتا سٕنٛز پوٗز چھے تس۔ کران سیوا چھُ مٲلِس ماجہِ سنتان، پرسن چھِس یِم پرسن تس پانہٕ بھگوان۔ تٔمِس مندرن گٔژھِتھ ٲخٕر کرُن کیٛاہ؟ تٔمِس یی لوٗکہٕ پرلوٗک ہٮ۪تھ سۄرُن کیٛاہ؟ تٔمِس چھِ شِو تہٕ شکتی دارسٕے منٛز، تٔمِس سِدھان یِم پریوارسٕے منٛز۔ نٮ۪بر نیٖرِتھ تٔمِس دَے کتہِ چھُ ژھانٛڈان؟ زگت ژھٲنٛڈِتھ تٔمِس کتہِ پَے چھُ ژھانٛڈان؟ تٔمِس دَے چھُے گرس منٛز، پَے تہِ أتنٕے۔ تٔمِس سورُے چھُ برونٛہہ کنہِ زَے تہِ أتنٕے۔ پتا سُنٛد اکھ شبد تس گالہِ ہتھ معاف۔ پتا سٕنٛز سیٚز نظر ژٔلراوِ ہتھ شاف۔ پتا سُنٛد اکھ انش سنتانہٕ پٔزۍ پٲٹھۍ۔ پتا سنتانسٕے ست گیانہٕ پٔزۍ پٲٹھۍ۔ پتا ماتا ستُک دھن دیارٕ پُترس۔ چھُ سورُے تس یِمو سنسارٕ پُترس۔ گُروٗ زانان پتاہس سُے چھُ پرٛاوان۔ کران سیوا چھُ زانان چھُم یہِ بھگوان۔ یِتھِس پُترس چھُ جے جے کار میونُے تہٕ آشِرواد بارمبار میونُے۔ اما کتہِ رام از شری رام میونُے۔ چھِ مریادا کتہِ سُہ تٔمۍ سُنٛد نام میونُے۔ أکِس شبدس پٮ۪ٹھٕے ونواسہٕ پرٛووُن۔ پِتر بھکتی تہٕ سنتان بھاو ہووُن۔ تپسیا کرنہِ ادٕ کیٛاہ درٛاو بنواس؟ دِژٕن لتھ رازسٕے، بھوگن کوٚرُن ڈاس۔ کرن کیٛاہ پالنا کمہِ لولہٕ وچنن؟ سٮ۪ٹھاہ ہرشس گٔژھِتھ درٛاو پانہٕ ست زن۔ کوٚرُن بلیدان سورُے درٛاو پانس۔ دوٚپُن سۄکھ واتہِ امہِ سۭتۍ پتاہس۔ یہِ اوس کرتام کرتام رام آمُت۔ یہِ دشرتھ رازسٕے سنتان زامُت۔ یِہوے بھگوان، یِہوے شری رام، سُے رام۔ بہٕ وِن تس ژرنہٕ کملن سون پرنام۔ بھرت جی یُن شری رام پھیٖرِتھ اننہٕ نیرنُک سفر۔ وششٹھ مہاراج ونان گوٚو بھرت جی یس تہٕ أنٛدۍ أنٛدۍ راز منتری سۭتۍ ٲسۍ تس۔ بھرت جی وۄنۍ سٮ۪ٹھاہ شوقس اندر اوس۔ أتھۍ اندر یی مُنیٖشور ادٕ ونان گوس، پرٛتھا یی وۄنۍ ژٕ وۄتھ رٹھ راجہِ گٔدۍ بوز۔ ژٕ برونٛہہ کُن راجسی کر ساودھان روز۔ ایودھیا واسین کر پوٗرٕ رکشا۔ یِمن بر لول، یِم چھی چٲنۍ پرجا۔ ژٕ وۄتھ تھوٚد، رازٕ دشرتھ درٛاو پانس۔ ایودھیا چھے ژےٚ پرٛاران پوٗزٕ کرنس۔ یہِ بوٗزِتھ گوٚو بھرت ہاے بُنٛگ أنٛدری موٗد۔ وششٹھ جی یس سُے برونٛہہ کُن گُلۍ گٔنٛڈِتھ روٗد۔ گُروٗ مہاراج، مےٚ ؤنۍتو، یی پرٛتھا چھا؟ مےٚ زیُٹھ چھُم رام شری رام، میٲنۍ کتھ کیٛاہ؟ بہٕ کِتھ پٲٹھۍ رازٕ گدِ پٮ۪ٹھ بیٚہمہٕ راجن؟ چھُ شری رام پانہٕ ادھِکٲرۍ، کُس بہٕ آسن؟ بہٕ گژھٕ وۄنۍ پانہٕ بنواس رام ژھانٛڈن۔ انن بہٕ پانہٕ شری رام یوٗرِ راجن۔ ستایہِ سُے چھُ ادھِکٲری، بہٕ کُس چھُس؟ چھُ شری رام پانہٕ بھگوان، چھُس بہٕ ادٕ کُس؟ انن بہٕ پانہٕ پھیٖرِتھ رازٕ شری رام۔ ایودھیا وٲسِنی زیبہِ پٮ۪ٹھ تسُنٛد نام۔ بہٕ چھُس سیوک تسُنٛد، اکھ داس تٔمۍ سُنٛد۔ ایودھیا وٲسِین وشواس تٔمۍ سُنٛد۔ دِیِو آگنیا، بہٕ گژھٕ پانے ونن منٛز۔ بہٕ کرٕ شری رام پھیٖرِتھ اننُکُے سنز۔ مےٚ اکھ اکھ گٔر چھِ باسان زیوٗٹھ اکھ کوہ۔ گژھٮ۪م وۄنۍ ژیر، راوٮ۪م بیٚیہِ أزیُک دۄہ۔ یہِ بوٗزِتھ شوٗک ژوٚل، ہرشس اندر گٔے۔ وششٹھ مہاراج تہٕ منتری خۄش زبر گٔے۔ بھرت جی یُن نیرُن۔ بھرت جی درٛاو، ادٕ کیٛاہ وارٕ کارے۔ تُجن سینا سٮ۪ٹھاہ سۭتۍ رازدارے۔ تٔمِس سۭتۍ درٛایہِ منتری گن تہِ سٲری۔ کوشلیا بیٚیہِ سُمِترا سۭتۍ کیکے۔ نگر وٲسی تہٕ تس سۭتۍ درٛایہِ سٲری۔ سجٲوِتھ سٕہہ تہٕ گُرۍ کیٛاہ آیہِ سٲری۔ دٔکھٮ۪ن کُن ساروٕے کوٚر پوٗرٕ پرٛستان تہٕ زیوِ پٮ۪ٹھ سارنٕے اوس رام بھگوان۔ یُتھُے تِم وٲتۍ شنٛگہٕ بیٖر پوٗرٕ سٲری، أتی ڈیرا دِتُکھ لٔگۍ کرنہِ زٲری۔ اما سنہٕ آسہِ کتہِ شری رام سونُے؟ اما درٛاو کمہِ سۄ وتہِ شری رام سونُے؟ کرو درشُن، کروس أسۍ پوشہِ ورشُن۔ اما غٲر آسہِ کۄسہٕ ییٚلہِ میلہِ درشُن؟ نِکھاد رازن یُتھُے بوٗز بھرت جی آو، سُہ پانے وُچھنہِ سورُے اورٕ کُن درٛاو۔ وُچھنہِ سینا سٮ۪ٹھاہ بیٚیہِ لوٗکھ واراہ، وُچھِتھ رازس أنٛدری گوٚو شوٗک واراہ۔ دوٚپُن، آمُت بھرت کیٛاہ کرنہِ ٲخر؟ مےٚ باسان چھُس کۄٹل من، نتہٕ یہِ کیٛاہ غٲر؟ یہِ ما از رامچندرس کینٛہہ چھُ اتہِ وار؟ کرُن پزِ چارٕ وۄنۍ کینٛہہ روزٕ تیار۔ پنٕنۍ سینا تھٲوٕن تیار یکبار۔ کۄٹل من آسہِ یس کرہوس یلغار۔ سُہ یۄدوَے آسہِ یور یۄد کرنہِ آمُت، کرو أسۍ چارٕ زن نَے آسہِ زامُت۔ منس منٛز یی ویژارن درٛاو پانے۔ پنٕنۍ سینا تھٲوٕن دوٗر آو پانے۔ یُتھُے بھرتن وُچھ نِکھاد یِوان، دوٚپُن منتری سُمنتس، وارٕ تھاو دھیان۔ یِوان چھُے رازٕ، گوٚو یُس چھُے مِتھٕر میون۔ یہِ چھُے شری رام سُنٛد ہٮ۪تہٕ کٲرۍ مِتُر پرون۔ خبر آسٮ۪س کپٲرۍ درٛاو رام بھگوان۔ پرٛژھو أمۍسٕے کپٲرۍ نیرُن چھُ اسہِ جان۔ نِکھاد رازٕ یام ووت نِشی پانہٕ بھرتس۔ کوٚرُن پرنام بھرتس لول بوٚرنس۔ تھووُن نذرانہٕ واریاہ برونٛٹھ کنہِ تس۔ پرٛیوزن کیٛاہ چھُ یِنکُے پوٗرٕ پرٛژھنس۔ دوٚپُس بھرتن، چھُسن بہٕ رام ژھانٛڈان۔ گۄہن وننس تہٕ سینا کیٛازِ لاران؟ دوٚپُس بھرتن، مےٚ چھُم نیُن رام پھیٖرِتھ، تٔمِس کیُتھ رازٕ سِنٛگھاسن چھُ شیٖرِتھ۔ مےٚ چھِم منتری تہٕ سٲری دربٲرۍ سۭتٮ۪ن، مےٚ چھِم ماتایہِ پٔرِوار سٲری سۭتٮ۪ن۔ منس منٛز چھُم مےٚ ست شنکا، مہٕ کرٕ کانٛہہ، مےٚ چھُم ٹوٹھ رام شری رام ترٛاونا زانٛہہ۔ سُہ چھُم سورُے، مےٚ چھُم سورُے تسٕنٛدی سۭتۍ۔ بہٕ آمُت زارٕ پارس، ہٮ۪تھ توے کۭتۍ۔ یہِ بوٗزِتھ گوٚو نِکھاد راجس ہرٕش مان۔ کرنہِ لوٚگ پانہٕ ادٕ بھرتس توٚتا جان۔ ایودھیا وٲسۍ منتری گن تہٕ سینا، أتی روٗدۍ تِم وسان ییٚتہِ ٲس گنگا۔ سٮ۪ٹھاہ راتس تِمن ٲس بے قرٲری۔ وُچھون کر رام؟ راتس کٔرٕکھ زٲری۔ کوٚرُکھ وۄپواس ساریو، ادٕ نِندٕر کیٛاہ؟ دپان ٲسۍ، راتھ گژھِ نا، گاش ییی نا۔ ؤتھِتھ گوٚو پرٛاتہٕ کالس ادٕ بھرت یام۔ کوٚرُن گنگایہِ ترنُک پانہٕ سنٛز تام۔ نِکھاد رازن اپور دیو تارٕ سارٮ۪ن، گُرُجن، منتری گن، ماتایہِ تارٮ۪ن۔ ایودھیا واسین یام تارٕ دیووُن۔ تہٕ سینایہِ تارٕ دِتھ یشناو پرٛووُن۔ وۄکھٕلۍ درٛایہِ سٲری اَتہِ، پٮ۪ٹھٕ رام ژھانٛڈان۔ لوٚبُکھ اَدٕ دوٗرِ بھردھواج آشرم جان۔ کوٚرُکھ بھردھواج مُنیَس یُتھ نمسکار۔ پرن سٲری پیٚیَس، کوٚرہوس جایکار۔ وُچھِن بھرتس یہِ سینا سۭتی آمُت، سٮ۪ٹھاہ شوٗبس مُنی گوٚو پانہٕ تامَتھ۔ پتو بھرتن ووٚننس، بہٕ چھُس سیوک تسُنٛد، سُے میون سۄکھ دام۔ بہٕ چھُس آمُت نِمن شری رام پھیٖرِتھ، تٔمِس کیُتھ راز سِنگھاسن چھُ شیٖرِتھ۔ یہِ بوٗزِتھ گوٚو مُنیٖشور تیوٗت ہرشس، دیُتُن اَدٕ پانہٕ آشِرواد بھرتس۔ دِژٕکھ راتھ اَتہِ، پگاہ اَدٕ درٛایہِ سٲری، کٔرٕکھ شری رام ژھانٛڈنٕچ یٔژ تیٲری۔ چِترکوٗٹ وٲتۍ اَتہِ پٮ۪ٹھ سٲری آمٕتۍ، جنک راجا تہِ ووتمُت اوس تامَتھ۔ یُتھُے تٔمۍ بوٗزمُت اوس رامہٕ سُنٛد پَے زِ سیٖتا ہٮ۪تھ تہٕ لکشمن کور کُن گٔے۔ سُہ درٛامُت اوس اَدٕ شری رام لبہن، رٔٹِن سۭتۍ منترِگن پریوار رازن۔ أتی اَدٕ بیٖٹھ دۄشوے، دِتُکھ ٹھِکان۔ سۄران سٲری وُچھون کر رام بھگوان۔ سٮ۪ٹھاہ اوس کرٛز کران سٲری رام شری رام۔ ایودھیا ؤسۍ سینا لوٗکھ ہنگام۔ یپٲرۍ شری رامنٕے بوٗز یام کرٛکناد۔ أنِن سیٖتا تہٕ پووُن لکشمنس یاد۔ وُچھُن کیٛاہ لکشمنن سینا چھِ کۄس تام۔ اما زن چھُکھ بھرت سۭتۍ، وُچھِو رام۔ اما پٔزۍ پٲٹھۍ چھا یور بھرت آمُت؟ رٔٹِتھ چھا رازٕ گٔدۍ یۄد کرنہِ آمُت؟ اما شری رامنٕے بوٗزِتھ اَسُن ترٛوو۔ منس تس گرٛاے لٔج نے، لول تٔمۍ بوو۔ بھرت ووت تام شری رامس پرن پیو۔ روٚٹُن رام نالہٕ متہِ، رامس شرن گوٚو۔ أشِس تس دار لٔج گنگا وسان زن۔ کوٚرُن درشُن تٔمِس وۄگنے ہن ہن۔ یُتھُے بھرتن ووٚنُس گوٚو رازٕ سۄرگس۔ سُہ دسرتھ رازٕ سون بب روٗد ییٚتہِ کس۔ ایودھیا رٲومٕژ پرٛٮ۪تھ شیہِ نِراشا۔ ژۄپٲرۍ اندھکار تہٕ وٕنکٮ۪ن کُنہِ نہٕ گاشا۔ اناتھ سٲری چھِ گٔمٕتۍ، أسۍ کرو کیٛاہ؟ اما شری رامسٕے روٚس أسۍ سۄرو کیٛاہ؟ یِیِو پھیٖرِتھ رٔٹِو تُہۍ راجہِ گٔدۍ جان۔ تُہی سٲنۍ بب، پتا، ماتا تہٕ بھگوان۔ چھِ سٲری یوٗرۍ آمٕتۍ تٕہنٛزِ مایے۔ ایودھیا وٲسِین اکھ تُہُنٛد سایے۔ چھِ أسۍ آمٕتۍ کران تۄہہِ زارٕ پارے۔ یِیِو پھیٖرِتھ ایودھیا وارٕ کارے۔ اما یام لکشمنن بوٗز بھرت سُنٛد واکھ، سٮ۪ٹھاہ آشچر کوٚرُن، سۭتی ژٔٹٕن باکھ۔ اما گوٚو کیٛاہ؟ مےٚ کیٛاہ رووُم، کوٚرُم شک۔ خبر ٲسا بھرت چھُم رامسٕے ڈکھ۔ سٮ۪ٹھاہ گٔے رام لکشمن شوقہٕ سۭتۍ گیٖر۔ یُتھُے بوٗزُکھ پتا گوٚو آکھ زن تیٖر۔ تہٕ سۭتی بوٗز سیٖتایے تہٕ ژٔٹٕن باکھ۔ دوٚپُن، کیٛاہ گوٚو؟ ہیٚتِن دِن وسترن چاکھ۔ اما شری رامنٕے کوٚر دٲر کوٗتاہ، کٔرِن سٲری شانت، ووٚننکھ گیانہٕ تیوٗتاہ۔ پتو ہیوٚت ساروی شری رام پوٗزُن، وششٹھ مہراز جنکن راجنُے تہِ بوٗزُن۔ کران گٔیہِ سٲری وینتی رام ژٔنٛدرس تہٕ برونٛہہ کنہِ زن شرن ٲسۍ رازٕ یندرس۔ یتھا یوگیہ رامہٕ ژٔنٛدرن لول بوٚرنکھ، کٔرِتھ ستکار یِنس اِنکار کوٚرنکھ۔ پتا سٕنٛز آگنیا چھم سۄے کرٕنۍ پوٗرٕ۔ تسُنٛد چھُم آتما برونٛہہ کنہِ نہ کینٛہہ دوٗر۔ 14 ؤرین کرُن چھُم پوٗرٕ بنواس۔ یُتھُے مۄکلن ؤری تِم، ادے تیُتھُے آس۔ گٔژھِو پھیٖرِتھ، کٔرِو تُہۍ لولہٕ ویوہار۔ بھرت جی، گژھ رٹھ وۄنۍ راز دربار۔ پرزا پالُن، ایودھیا شوٗبراوُن۔ نگر وٲسی ژٕ اکھ اکھ شانت تھاوُن۔ ژٕ کر سیوا لوٗکن، یِم ژےٚ سنتان۔ برُکھ پوٚز لول، ٹوٹھی پانہٕ بھگوان۔ یہِ چھے میٲنۍ آگنیا، وۄتھ، کر یِہے پوٗرٕ۔ ایودھیا واسین سٲری دۄکھ گژھن دوٗر۔ یہِ بوٗزِتھ گوٚو بھرت لاچار لاچار۔ سٮ۪ٹھاہ گوٚو کھیوٗبسٕے منٛز، کِتھ لگٮ۪م تار۔ رٔٹِن ژرنار وٮ۪نٛد رامس پرن پیوس۔ أشِز لٔج دار، تس ٲخٕر شرن گوس۔ کٔرٕن وینتی دُبارے رامہٕ ژٔنٛدرس، دِیِو تُہۍ پننہِ اتھٕ کینٛہہ ییٚتہِ پنُن وس۔ تھاوَن وو برونٛٹھ کنہِ سُے لولہٕ سِنٛدان۔ زن آسیو پانہٕ تتہِ شری رام بھگوان۔ تُہنٛز آگنیا یِتھے پٲٹھۍ پالہٕ ادبو، ادے دوٗرٮ۪ر تُہُنٛد ژالہٕ ادبو۔ یہِ بوٗزِتھ رامہٕ ژٔنٛدرس آسر گوس، دِژٕن ژٮ۪تھ یام یکدم زۄن تیُتھُے پیوس۔ کھۄرن ہٕنٛز کھرٛاو دِژنس لولہٕ بوٚرنس۔ سۄ رٔٹ بھرتن تہٕ کھرٛاوے میوٗٹھ کوٚرتس۔ رٔٹِتھ شری رام سٕنٛز ٲہی بھرت آو، کلس پٮ۪ٹھ کھرٛاو ہٮ۪تھ رامس نِشے درٛاو۔ نگر وٲسی مُنیٖشور راج دربٲرۍ تہٕ سینا ہٮ۪تھ یہِ پھیٖرِتھ آیہِ ادٕ سٲرۍ۔ ایودھیایہِ وٲتۍ پھیٖرِتھ وارٕ کارے، کرنہِ لٔگۍ سٲری ویوہار بیٚیہِ دُبارے۔ بھرت بیوٗٹھ پانہٕ کتہِ سنگھاسنس پٮ۪ٹھ، تھٲوٕن شری رام سٕنٛز کھرٛاو آسنس پٮ۪ٹھ۔ اودھ پوٗری نٮ۪بر اوس گام نند گام، بھرت تپسی کران روٗد رام شری رام۔ 14 ؤرین بھرت بے حال حالے، کوٚرُن پرٛن یۄدنہٕ یی رام پان زالے۔ شری رام برونٛہہ پکان۔ چِترکوٗٹ ترٛوو رامن، برونٛٹھ ادٕ درٛاو تہٕ ٹٲٹھ سیٖتا تہٕ لکشمن سۭتۍ ہٮ۪تھ آو۔ رشی اتری، انوسویا تٔمِس ترٛیٚیہِ، بِہِتھ آشرم کُٹی منٛز بٲژ یِم زٕے۔ اوٚتُے وٲتۍ رام سیٖتا بیٚیہِ لکشمن۔ کوٚرُکھ ساروِ رشِس پرنام ژرنن۔ أتی کُٹیایہِ منٛز روٗدۍ اتریَس نِش۔ کوٚرہکھ ستکار کران یِتھ پٲٹھۍ دودِش۔ پتیورت دھرم وۄپدیش۔ رشی اتری کران گوٚو استُتی جان۔ وُچھُن یان رام، شری رام پانہٕ بھگوان۔ کوٚرُن اتہِ ترٛٮ۪نوٕنی رُت مان ستکار۔ کوٚرُن شری رامسٕے جیکار جیکار۔ تہٕ راتس بیٖٹھۍ أتۍ ونوٲسہِ ترٛٮ۪نوَے۔ پگاہ اتہِ نیرنُک بس پوٗرٕ نشچے۔ رشی پتنی انوسویا تہٕ تپسی، ییٚمِس بھگوان ساکشات اوس سٲمی۔ وُچھِتھ سیٖتا رشی پتنی ہرش گوٚو۔ تٔمِس نٲری دھرم سۭتی ژٮ۪تس پیوٚو۔ دیُتُن سیٖتایہِ آشِرواد پانے۔ سٮ۪ٹھاہ شرنگار کوٚرنس لولہٕ سانے۔ پتو نٲری دھرم ووٚننس ویستار۔ چھُ کیٛاہ پتِورت دھرم، پوٚز کرمہٕ ویوہار۔ بنُن ہٮ۪تھ کٲرۍ بٲیِس ماجہِ مٲلِس۔ کرٕنۍ سیوا سۄ منہٕ ستکار وٲلِس۔ دپان یۄدٕ اسہِ آپت کال پیومُت، یِمن ژۄن ہٕنٛز پریکشا کرنہِ ووٚنمُت۔ گۄڈنۍ گژھِ در پرکھاوُن، درٮ۪ر چھا؟ دھرم پننُے دوٚیِم، سۭتی زبر چھا؟ ترٛیٚیِم گژھِ پوٚز مِتھٕر پرکھُن اما کُس؟ دۄکھس تَے سنکٹن سہایت کران یُس۔ تہٕ ژوٗرِم ترٛے پنٕنۍ پتِورت پزی چھا؟ تہٕ آپت کالسٕے ترٛٲوِتھ گٔمٕژ چھا؟ اکوے نٲری دھرم ترٛیٚیہِ ورٛتھ نیم تار۔ کرٕنۍ سیوا برُن پوٚز لولہٕ تَے پیار۔ پنُن سٲمی أکِس ترٛیٚیہِ آسہِ نَے اور۔ تہٕ یۄدوَے آسہِ ورٛد روٗگی کنو زور۔ یِتھِس پٔتِیَس کَرِ یَدٕ نٲر اپمان، تٔمِس نرکس اندر چھُے واس پوٚز مان۔ پتی ورٛتہٕ ترٛے چھِ پوٚرشس اردھانگی تہٕ پٔزۍ پٲٹھۍ ترٛیٚیہِ بھگوان سۭتۍ سٲمی۔ یِہوے وۄپدیش دِوان گٔیہِ رٲتۍ راتس انسویا أمِس سیٖتایہِ پانس۔ دوٚیِم دۄہ اوس اَتہِ یِم درٛایہِ سٲری، وَنس منٛز ریٚش تہٕ مُنۍ اَتہِ آیہِ سٲری۔ ووٚنُکھ ساروِ سٔمِتھ شری رامسٕے کُن، پنٕنۍ بٲوِکھ أمِس دۄکھٕ سٲری بیوٚن بیوٚن۔ وَنس منٛز ییٚتہِ چھِ کۭتیاہ زیٖو بھگوَن، دِوان کشٹ یِم چھِ اَسہِ کیٛاہ راتھٕ تَے دٮ۪ن۔ یِمن گژھِ تُہنٛدِوٕے اَتھٕ ناش بھگوَن۔ وٮ۪نتھ سٲنۍ یی کٔرِو رکشا مہاجن۔ تتھاستو ؤنِتھ اَدٕ درٛاو شری رام۔ مہاوَن اوس ییٚتہِ، توٗرۍ ژاو شری رام۔ یِتھ پٲٹھۍ ووت سروانند پریمی سُنٛد ووٚنمُت کٲشُر راماینُک دوٚیِم کانڈ، یعنی ایودھیا وارتا، اند۔ نمسکار۔